اگر ژٕ سونتہٕ پھل وَوَکھ، پھلٕے نیرِ ہردٕ کِنہٕ کھٔسیٖل نیرِ؟ کتھ کٔرِو، بڑِ ؤنِو۔ اَسہِ چھُ ووٚمُت گۄناہ، زہر نیرِ نہٕ، اَدٕ کیٛاہ نیرِ؟ کُس جوان چھُ مٲلِس ماجہِ قدر کران؟ کُس جوان چھُ بیٚنہِ بٲیِس قدر کران؟ تَلہ کتھ کٔرِو۔ أسۍ چھِ تِم، اُلٹہٕ چھُ اَسہِ مرض، ییٚمہِ ساتہٕ أسۍ معاشرس پٮ۪ٹھ کتھ چھِ کران، أسۍ کیٛاہ چھِ ونان؟ ہے، معاشرٕ گوٚو خراب، ہے، معاشرٕ گوٚو خراب، ہے، معاشرٕ گوٚو خراب۔ زٕ ووٚنمَے میانہِ بایا، معاشرٕ ما چھِ أسی؟ أسی نیرو صُبحس مارکیٹ، بنیو معاشرٕ۔ أسی اژو سرکٲرۍ دفترس منٛز، بنیو معاشرٕ۔ أسی گژھو کالیج، یُتھ پکو تیُتھُے چھُ معاشرٕ۔ أسی گژھو یونیورسٹی، یُتھ پکو۔ أسی کھسو دُکانس پٮ۪ٹھ، یُتھ کٕنو پوٚز تیُتھُے چھُ معاشرٕ۔ تَلہ کتھ کر۔ گوٚو معاشرٕ کم چھِ؟ تیٚلہِ کم غلط؟ تیٚلہِ کم نافرمان؟ نافرمان ٲسِتھ چھُنہٕ اَسہِ یتھ شبس منٛز تہِ دِل پھُٹان۔ أسۍ چھِ فارمیلٹی پوٗرٕ کران۔ اور کس خۄدایس ؤنِو؟ ہے، عالم الغیب والشہادہ کس ؤنِو؟ علیم بذات الصدور کس ؤنِو؟ سُہ چھا مانان یہِ؟ نہ حظ، ییٚمہِ کھۄتہٕ ٲسۍتن جمع، سُہ کیٛاہ مانہِ؟ سُہ چھُنہٕ وٕچھان قیٖلس تہٕ قالس۔ قیٖل تہٕ قال گوٚو أکِس زبانہِ بہٕ وَنان چھُس۔ سُہ چھُ وٕچھان دِل کِس۔ ان اللہ لا ینظر الی صورکم ولا الی اموالکم ولکن ینظر الی قلوبکم و نیاتکم۔ سُہ چھُ وٕچھان دِلن تہٕ نیتس۔ بہٕ درٛاوُس شام پٔرتھٕے واز پرنہِ، بتہٕ کھیوٚوُے نہٕ مےٚ، بہٕ حظ پانہٕ۔ اگر بہٕ، یہِ چھِ ترٛیٚیِم جگہ، اگر بہٕ ترٛٮ۪ن جگہن بجایہِ 3000 جگہن تہِ واز پرٕ، عٲرق پھاٹناو پانس، تھوٚد وۄتھنس سُم روزٮ۪م نہٕ رفتار، کِہیٖنۍ نِیَم نہٕ خۄداے اتھ پرنس۔ میلہِ مےٚ تی، یہِ مےٚ نیت آسہِ کٔرمٕژ۔ نیتٕچ جاے کۄس؟ وۄنۍ کتھ پٮ۪ٹھ وٲژ بیٚیہِ کتھ؟ وٕچھ سا نٮ۪ماز نِتہٕ۔ قرآن چھُ ونان، قد افلح المؤمنون، کامیاب گٔے با ایمان۔ الذین هم فی صلاتهم خاشعون، تِم یِمن نٮ۪مازِ منٛز خشوع چھُ۔ تھاو سا نظر، خشوع چھُ یی نہٕ اتھس، خشوع چھُ یی نہٕ ڈیکس۔ خشوع گوٚو دِل جُکُن، دِل نرم روزُن۔ وۄنۍ کتھ چھُ خشوع؟ نٮ۪مازِ ہٕنٛز کتھ تہِ کتھ پٮ۪ٹھ وٲژ؟ تَلہ کتھ کر۔ اکھ عملہ وَن مےٚ سۄ یتھ نہٕ دِلس سۭتۍ واٹھ۔ اور وُنیُک تام چھنہٕ میٲنِس جوانس پتہٕے، دِل نا چھُنہٕ یہِ فزیکل ہارٹ، یتھ آرٹِکلز وینٹرکلز ژور خانہٕ چھِ۔ دِل ہا چھُ ییٚمِچ کتھ قرآن و سُنت چھُ کران، سُے دِل چھُ لبُن۔ سُے دِل چھُ ییٚمِس دِل اَتھِ آو۔ دِل بدس آور، مولانا روم لیکھان، حج اکبرس، ییٚمِس سُہ دِل اکہِ لٹہِ اتھس منٛز آو، أمۍ کوٚر حج اکبر۔ أمۍ کوٚر حج۔ کعبہ از تعمیر خلیل آزرس۔ کعبہٕ کوٚر تعمیٖر حضرت خلیل الرحمانن، مگر دِل گُزرگاہ جلیل اکبرس۔ دِل چھُ اللہ پاک سُنٛد گُزرگاہ، دِل چھُ اللہ سُنٛد عرش۔ تۄہہِ کھٔژوٕ نِندٕر؟ وۄنۍ کتھ سۭتۍ تعلق سٲرسٕے؟ تہٕ بڑِ ون۔ تمے لیکھان آلوسی بغدادی، بغدادُک مفتی اعظم، 200 ؤری برونٛٹھ تقریباً، دپان، وبها یکون الانسان انسانا۔ امے دِلہٕ سۭتۍ چھُ انسان بنان انسان۔ گوٚو یُتھ دِل آسہِ تیُتھُے چھُ۔ دِل ہوٚل انسان ہوٚل، دِل شکی انسان شکی، دِل بٮ۪مار انسان بٮ۪مار۔ بٮ۪مار مطلب گوٚو، اگر أمِس دِل چھُ بٮ۪مار، روحٲنی دِل، أمِس چھِ چشمہٕ تہِ بٮ۪مار، یہِ وٕچھ چشمو سۭتۍ غلط، حرام۔ أمِس بوزن کن تہِ حرامٕے یوت۔ وۄنۍ چھا میانہِ یارا میٹیریلس پٮ۪ٹھ دارمدار، جسمس پٮ۪ٹھ، مادیتس پٮ۪ٹھ کِنہٕ روحٲنیتس پٮ۪ٹھ؟ روحٲنیتس پٮ۪ٹھ۔ تلہ ساینس پرن والے جوان تہِ جوانا، جواب دِتا زومن دے، وۄنۍ کتھ پٮ۪ٹھ دارمدار؟ یِہوٚے چھِ سٲنۍ وتھ، أتھۍ چھِ ونان أسۍ اعتقاد۔ تھٲیِو نظر، ییٚتہِ چھُ آسان کمپاس، قبلہٕ نما چھُوا تتھ ونان؟ تتھ کمپاسس منٛز چھِ آسان نیٖڈل، سٕژن۔ اگر تُہۍ سُہ ترٲیِو کعبہ شریف نِش 1 لچھ کلومیٹر دوٗر، سٕژن کوکُن پھیرِ؟ کیازِ؟ کیازِ؟ وجہ کیٛاہ چھُ تتھ؟ اتھ نیٖڈلہِ منٛز چھُ کُس تام چیٖز، یتھ چیٖزس نارتھ پولن کشش کٔر۔ تُہۍ چھِوا ییٚتہِ؟ نارتھ پول چھُ امیُک مرکز۔ ساینس پرن والیو، اگر مےٚ غلطی گٔژھِو، تصحیح کٔرۍزیو، مےٚ چھُنہٕ ساینس پوٚرمُت کینٛہہ۔ یہِ بہٕ ممبرس پٮ۪ٹھ ونان چھُس ساینسی کانٛہہ نُقطہٕ، بہٕ چھُس گۄڈٕ سُہ ہیٚچھان تۄہہِ سمجھاونہٕ خٲطرٕ۔ اگر مےٚ غلط گژھِ، تصحیح کٔرۍزیو۔ نارتھ پول چھُ اتھ پانس کُن کیٛاہ کران؟ مگر تیٚلے ییٚلہِ اتھ منٛز تہِ چیٖز چھُ یتھ نارتھ پول کشش چھُ۔ سمجھ آوا؟ سمجھ آوا؟ اللہ اکبر۔ نارتھ پولس گوٚوا طاقت کمپاس نیٖڈل پانس کُن پھِرنس لچھ کلومیٹر دوٗر، نبی پاکس گوٚو نہٕ طاقت؟ تُہۍ چھِوا ییٚتہِ؟ ییٚلہِ نبی پاکن طاقت چھُ، تیٚلہِ کیٛازِ نہٕ سانٮ۪ن دِلن مدیٖنہٕ بنان؟ وجہ چھُ یُتُے، أسۍ چھِنہٕ دِلہٕ سۭتۍ ژھانٛڈان۔ یہِ چھُ سورُے کتھ پٮ۪ٹھ؟ یہِ أسۍ ونان پران چھِ، یہِ چھُ کتھ پٮ۪ٹھ؟ دِلس چھُنہٕ اَسہِ اثرا گوٚمُت امیُک کینٛہہ۔ یہِ پیوٚم یہِ سلام پران پران یاد نا، مےٚ دوٚپ، دِلس منٛز کھٔژٕم کتھ تہٕ تۄہہِ کر عرض۔ یپٲرۍ ما چھم پتہ ٹایم مۄکلٮ۪م أتھۍ سۭتۍ۔ ہاے خدایہِ، موضوع چھُس بہٕ بناوان اکھ، ممبرس پٮ۪ٹھ کران کتھ بیاکھ۔ بہٕ چھُس تمی انان لیٖکھِتھ یا پرنٹ کٔرِتھ، تاکہِ بہٕ گژھٕ نہٕ اورٕ یورٕ ہٹُن۔ یانہِ بہٕ موضوع نٮ۪بر کتھ تُج، یہِ وٹٕنۍ چھِ مُشکل گژھان مےٚ۔ بہر صورت، یِم مےٚ أتھۍ پٮ۪ٹھ کلام کٔرۍ، مےٚ چھُ پوٗرٕ اطمینان، یتھ منٛز چھِ کینٛہہ جوان تِم، بہٕ گوس واریاہ خۄش، یِمن زن کتھ لٔج دِلس، کتھ کیٛاہ چھِ۔ ؤلِو، یہِ سلام مۄکلو اَسہِ پٔرِتھ۔ یتھ چھِ وۄنۍ زٕے شعر، امہِ پتہٕ کرو کینٛہہ کلام توبس متعلق، انشاءاللہ الرحمن۔ چھا دِل چھا؟ نندرا چھو کھسان؟ سارنٕے ناو واریاہ وٕچھ نا مےٚ اورٕ یورٕ، أڑۍ کران یِتھ پٲٹھۍ۔ تُہۍ تہِ روٗزِو ہُشار، بلکہِ تُہنٛدے آلوٕ سۭتۍ اَسہِ تار لوٚگ۔ تَتہِ چھُنہٕ، سُہ چھُ بدل، خۄداے گوٚو بدل۔ لا الہ الا اللہ اکرم الاوراد تہِ چھو نہٕ یاد۔ بحث چھُ کران، ہے، اوراد چھِ پرٕنۍ جٲیز۔ ہتا یارٕ، ژٕ لاگ مسجد منٛز پرٕنۍ، ییٚلہِ ژےٚ مسجد منٛز کانٛہہ نالس ترٛایی تھپھ، بہٕ کرٕ تَمہِ ساتہٕ کٔرۍ زِ مےٚ آلو۔ ییٚلہِ نہٕ ژےٚ پوٚرتھٕے تہٕ بحث کتھ؟ شیخ شبلی لیکھان، اکرم الاکرمین گوٚو سُہ خۄداے، ییٚتہِ کٔژ نفر چھِ؟ دٔپِو 300۔ مثال، اکرم الاکرمین گوٚو سُہ، تٔمۍ دیُت نا 300 منٛز أکِس، أکِس گوٚو نا توبہٕ قبوٗل۔ اکرم الاکرمین چھُ تس ونان، یِم 299 چھِ، سُہ چھُ یِمن دپان، أکِس دیُتُم، تُہۍ تہِ رُکِو، تۄہہِ سارنٕے دِمہو۔ تمے وٕچھزیو تُہۍ، ییٖژ سختی کرِ نہٕ کٕہٕنۍ مولوی صٲب، ییٖژ بہٕ چھُس کران۔ اگر 299 چھِنہ بیدار، أکِس یی تہٕ أچھ ٹوٗنہٕ، بہٕ رٹن یِہوٚے اکھ۔ کیازِ؟ یہِ کیٛاہ پتہ چھِ أمۍ سُنٛدُے آلو زن گوٚو تٔمِس خۄش۔ یہِ چھُنہٕ ضروٗری بہٕ کھوٚتُس ممبرس، بہٕ چھُس کُس تام، ایسا نہیں ہے۔ ارے بھائی، وہ خدا ہے۔ سُہ کیٛاہ چھُ؟ خداے۔ سُہ چھُنہٕ یہِ مانان۔ تھاو نظر، أسۍ کتہِ چھِ؟ گرِ آسی کانٛہہ، لیفہِ تل آسی، اگر تٔمۍ لیف تھوٚد تُجی، دِل کھوٚتُے تٔمِس، ہا بدکار پانا، وٕچھ کتھ شبس منٛز شۄنٛگُکھ، کیٛاہ کوٚرُتھ پننِس پانس، کوتاہ ذلیل گوکھ۔ اگر یہِ پھٕٹِتھ ووٚتھُے بستر منٛز تھوٚد، یُتُے ووٚننَے، خدایا، وۄنۍ دِم از معٲفی۔ مےٚ چھُ یقیٖن، اگر أمِس یہِ دِلہٕ منٛز کھوٚتُے، أمِس بنی مغفرت۔ خداے چھُ بدل۔ سُہ یی نہٕ عقلہِ منٛز۔ مقصد چھُ ژھوٚٹ۔ دِل پھوٚٹ، تار لوٚگ۔ ژھوٚٹ چھے کتھ یِژٕے۔ کتھ چھے لچھس کتھس اکھ کتھ۔ دِل پھُٹُے، زبٲنۍ درٛاوٕے یا نہ درٛاوٕے، تار لوٚگُے۔ دِل پھُٹُے نہٕ، زبان پٔرۍتَنَے لَچھَس ؤرِیَس، تار لَگی نہٕ کینٛہہ۔ کٲم کَتھ چھِ وۄنۍ؟ کٲم کَتھ؟ پر یِم زٕ شعر، اَمہِ پتہٕ کرو کلام کینٛہہ۔ تٔتھۍ منٛز دِمو آلو یتھ مرکزس منٛز، یتھ بقعہ عالیہس منٛز۔ گژھِ ما کٲنٛسہِ ہُنٛد آلو سیوٚد؟ کیٛاہ ووٚنو تۄہہِ بہٕ؟ أسۍ کوتاہ چھِ نبی پاکس اِزا واتناوان؟ بہٕ کیٛاہ وَنو تۄہہِ؟ کیٛاہ وَنو تۄہہِ بہٕ؟ ییٚلہِ سہلاب آو نا کٔشیٖرِ، تُہۍ چھِوا ییٚتہِ؟ سہلاب یِنہٕ برونٛٹھ آیہِ حضور علیہ الصلوۃ والسلام خوابس منٛز أکِس شخصس۔ فرمونس، کٲشرٮ۪ن کیٛاہ گوٚو؟ یِمنٕے میٲنۍ نیٚچی امیر کبیرن حض، کٔمۍ؟ یِمنٕے تٔمۍ وتھ ہایے، یِم کیٛازِ ڈٔلۍ؟ وۄنۍ یی یِمن مُصیبت، مگر دگ وتھِ مےٚ پانس۔ سُہ چھُ صاحب موجود، ییٚمۍ خواب وُچھ، یس ووٚنُن سُہ تہِ چھُ موجود۔ پتہٕ آو سہلاب۔ اسہِ ما چھُ روحانیتس سۭتۍ چھُنہٕ اسہِ تعلق؟ ہُپٲرۍ چھِ دعویٰ کران۔ صرف گۄناہ، صرف گۄناہ۔ ؤلِو دِیِو أمۍ سٕے تاجدارس آلو، دوٚپُس، ابتدا انتہا سٲر کٔرِتھ اکھ، ابتدا انتہا۔ بڑِ وَن یا رسول اللہ۔ دِلہٕ منٛز کھال یا رسول اللہ۔ تہٕ دِلہٕ منٛز کھال یا رسول اللہ۔ سۭتۍ چھُے جبرائیل تہٕ ژور یارے، سلام بوز۔ سۭتۍ چھُے جبرائیل تہٕ ژور یار، سلام بوز۔ ہر ساتہٕ چھُس یِوان چانہِ ڈیڈِ تال۔ ہر ساتہٕ چھُس یِوان چانہِ ڈیڈِ تال۔ کر تہٕ دیٖدار رحمان ڈار، سلام بوز۔ چھُس بہٕ چونُے غلام داغدار، سلام بوز۔ تٔج نہٕ سلام پرٕنۍ، یہِ گٔے بے ادبی، تٔج نہٕ پرٕنۍ کینٛہہ، مگر تسُنٛد فضل چھُ سٮ۪ٹھاہ وسیع۔ پروردگارا، پننہِ فضلہٕ سۭتۍ کرناو دربارس منٛز یہِ سٲنۍ سلام منظوٗر، سٲنۍ سلام منظوٗر، سٲنۍ سلام منظوٗر۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ ذوی الاحتشام بزرگو، نوجوان ساتھیو، نندرِ بغٲر بوٗزِو، یہِ چھُ حدیث پاکُے تیُتھُے یُتھ نہٕ کانٛہہ ڈِلہٕ گژھِ وٕ۔ یِہوٚے اکھ حدیث پاک کرٕ بہٕ بیان، توجہ۔ اللہ پاک چھُ حٲکِم آسنس سۭتۍ حکیٖم تہِ۔ اللہ پاک آسنس سۭتۍ حکیٖم تہِ۔ حٲکِم آسنس سۭتۍ حکیٖم تہِ۔ یعنی اکھ گوٚو حٲکِم یُس حُکُم کرِ، بیٛاکھ گوٚو حکیٖم یُس حکمت آسہِ زانان۔ تُہۍ چھِوا ییٚتہِ؟ تۄہہِ گوٚوٕ ڈِسٹرب؟ توجہ گوٚوا ڈِوایڈ؟ تنگ ما گٔیوٕ؟ اگر تنگ گٔیوٕ، تیٚلہِ ؤنِو سیوٚد آرام سان، بہٕ نیرٕ۔ تنگ ما گٔیوٕ؟ تھاو نظر زٕ وندے، یُتھ نہٕ ڈِلہٕ گژھکھ۔ اللہ پاک چھُ حکیٖم۔ اصوٗل چھُ، لا یخلو کلام الحکیم عن الحکمہ۔ حکیم ییٚلہِ کلام کرِ، سُہ آسہِ نہٕ حکمت نِش خٲلی، تتھ منٛز آسہِ، جوانس جواب دِ زُو وندے، تتھ منٛز آسہِ یار میانیا، گاش میانیا، ژٕ چھُکھ یار مےٚ۔ یِنہٕ ژٕ مےٚ مولوی آسکھ سمجھان، ژٕ ٲسۍ سمجھان بوے، یار، دوس، جگر۔ اتھ چھُ میانہِ جگرا حکیم سٕنٛدِس کلامس منٛز حکمت۔ اللہ پاکس ہیوٚر چھُنہٕ کانٛہہ حکیم۔ اللہ پاک کانٛہہ کٲم کرِ، تتھ منٛز تہِ چھِ حکمت۔ اللہ پاک کانٛہہ حکم کرِ، تتھ منٛز تہِ چھِ حکمت۔ اللہ پاک کانٛہہ کلام فرمایہِ، تتھ منٛز تہِ چھِ حکمت۔ خداین بنوو کفر۔ کفر کٔمۍ کوٚر پٲدٕ؟ تُہۍ چھِو لتہِ پانہِ ونان۔ جنت تہِ برُن، جہنم تہِ برُن۔ لو شئنا لآتینا کل نفس ہداہا۔ قرآن۔ تٔمِس چھُ لأملأن جہنم من الجنة والناس۔ تٔمِس چھُ جہنم تہِ برُن، جنت تہِ برُن۔ تٔمۍ کوٚر کفر تہِ پٲدٕ، ایمان تہِ پٲدٕ۔ ییٚمۍ ایمان کوٚر قبول، سُہ چھُ جنتی۔ ییٚمۍ کفر کوٚر قبول، گوٚو تٔمۍ سٕنٛدِس کفر پٲدٕ کرنس منٛز چھِ حکمت، امتحان۔ کُس گژھِ کفرس کُن، کُس پکہِ ایمانس کُن۔ مگر پٲدٕ کٔمۍ کوٚر؟ تھٲیِو نظر۔ اِتھے پٲٹھۍ کوٚر خداین گۄناہ پٲدٕ۔ اگر نہٕ خداے گۄناہ کرِ ہا پٲدٕ، گۄناہ آسہِ ہا؟ دیکھو بھائی، اگر نہٕ خدا گۄناہ کرِ ہا پٲدٕ، فرشتو ونیو تمی ساتہٕ، نسبح بحمدک ونقدس لک۔ أسۍ چھِ چٲنۍ تسبیح کران بیان خدایا، بیٚیہِ چھِ چٲنۍ تعریف کران بیان خدایا۔ انسان کیازِ چھُ بناوُن؟ کتھ چھا سمجھ یِوان؟ دوستو، اگر خدایس آسہِ ہا مقصود یُتُے کہِ میٲنۍ عبادت گٔژھ یِنۍ کرنہٕ تہٕ بس، تیٚلہِ ٲس نہٕ تٔمِس انسان بناونٕچ ضروٗرت۔ تیٚلہِ ٲسۍ فرشتہٕ سٮ۪ٹھاہ۔ کیازِ؟ لا یعصون اللہ ما امرہم۔ لا یعصون اللہ ویفعلون ما یؤمرون۔ تِم چھِ نافرمٲنی کران کم، اور تِم چھِ تی کران ییٚمیُک تِمن حکم یی دِنہٕ۔ یِژھ فرمانبردٲری کُس کرِ؟ یِژھ نیکی کُس کرِ؟ یِژھ اطاعت کُس کرِ؟ مگر فرشتہٕ سراپا عبادت، سراپا اطاعت، سراپا تسبیح، سراپا ذکر و اذکار۔ کیٛاہ وجہ چھُ خداین بنوو انسان؟ بنٲیِتھ ترٛووُن، نیکی تہِ کٔرٕن پٲدٕ، گۄناہ تہِ کٔرٕن پٲدٕ۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ نیکی تہِ کٔرٕن، گۄناہ تہِ کوٚرُن۔ نیکی کٔرٕن پٲدٕ۔ الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا۔ تاکہ اسہِ گژھِ ایگزام، آزمٲیش گژھِ، نیکی کُن کُس یی۔ گۄناہ کوٚرُن پٲدٕ، یہِ کیازِ کوٚرُن پٲدٕ؟ تاکہ، وارٕ بوٗزِو، تاکہ، سارنٕے چھا توجہ؟ یہِ بندٕ ییٚلہِ گۄناہ کرِ، پتہٕ یی دِل پھٕٹِتھ مےٚ نِش، بہٕ کرس مغفرت۔ تمہِ سۭتۍ گژھِ میانہِ صفت غفاریتُک اظہار۔ تھاو سا نظر، اگر مےٚ منٛز چھُ صفت واز پرنُک، مگر برونٛٹھ کنہِ چھُنہٕ مےٚ واز بوزن وولا، امہِ صفتُک اظہار گژھیا؟ یہِ روٗد نا أنٛدرٕے۔ خداے چھُ غفار۔ اونچا کہیے، کیٛاہ چھُ؟ تس لگہِ وۄنۍ پسند وٕنکیٚس یہِ ونُن تہِ۔ خداے کیٛاہ؟ بخشن وول، معاف کرن وول، مغفرت کرن وول۔ اگر نہٕ گۄنہٕے کرِ کانٛہہ، تٔمۍ سُنٛد صفت کِتھ پٲٹھۍ گژھِ ظٲہِر؟ اگر نہٕ گۄنہٕے کرِ کانٛہہ، تٔمۍ سُنٛد صفت کِتھ پٲٹھۍ گژھِ ظٲہِر؟ بہٕ چھُس نہٕ تۄہہِ گۄناہ کرنٕچ ترغیب دِوان، بہٕ چھُس تۄہہِ سمجھاوان کہِ توبہٕ کیٛاہ گوٚو۔ اصل کتھ کیٛاہ چھِ؟ غزالی لیکھان، فرماوان، یُس غلطی کری نہٕ، سُہ گوٚو فرشتہٕ۔ أسۍ چھا فرشتہٕ؟ یُس غلطی کٔرِتھ ڈٔٹِتھ روٗد، تِم گٔے أسۍ۔